پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیو چھِ تۄہہِ گۄڈَے شیٚچھِ۔ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ دانٮ۪س توٚمُل۔ دپان صٲحبہِ وۄستاد، أکِس گامس منٛز اوس أکِس غریٖب گرٛیٖسۍ سٕنٛز ژھیٚیہِ پٲر۔ گرٛیوٗس اوس سٮ۪ٹھاہ غریٖب، ہُتہِ کِنۍ ٲسٕس عیالہٕ کانٛگرا نٲلۍ گٔمٕژ۔ کم زیادٕ ٲبی زٔمیٖن تہِ ٲسٕس، تہٕ اتھ زٔمیٖنس اوس نہٕ تیوٗت فصل وۄپدان، یوٗت گرٛیٖستِس ؤریس سُم آسُن گوٚژھ۔ گرٛیٖسۍ سٕنٛز زنان ٲس کالہٕ وُگرٕ لیٚج تہٕ ہاکہٕ لیٚج رٔنِتھ تھاوان۔ صُبحس نِندرِ ؤتھتھٕے ٲسۍ یِم وُگرٕ لیٚج تہٕ ہاکہٕ لیٚج شُرۍ بٲژ یِکوَٹہٕ کھٮ۪وان۔ دۄہا اکھ سپُد، گرٛیٖسۍ سٕنٛزِ زنانہِ تھٲو یِتھے پٲٹھۍ وُگرٕ لیٚج تہٕ ہاکہٕ لیٚج رٔنِتھ مۄنٛڈوِس منٛز۔ نٮ۪صٕف شبس آو اپٲرۍ جِن، یہِ اوس بۄچھِ بۄچھِ کران۔ أمۍ سوٗنٛچ، چھُنا صلاح، بہٕ اژٕ یتھ پارِ اندر، اتہِ آسہِ ضروٗر کھیوٚن کیُتھ کینٛہہ نتہٕ کینٛہہ۔ أتھۍ مشورس سۭتۍ ژاو جِن گرٛیٖسۍ سٕنٛزِ پارِ منٛز پھۄچہِ کِنۍ۔ اوکُن یُکُن ژھانٛڈ دِتھ پیٚیَس أکِس ڈاکرِ کُن نظر۔ اتھ ڈاکرِ منٛز ٲس وُگرٕ لیٚج تہٕ ہاکہٕ لیٚج۔ سٮ۪ٹھاہ خۄش گوٚو تہٕ نِیَن دۄشوے چیٖز بِلا پوٗچھے ہضم کٔرِتھ تہٕ درٛاو واپس گرٕ کُن۔ صُبحس ییٚلہِ گرٛیٖسۍ سٕنٛز زنانہِ مۄنٛڈوِس منٛز ژایہِ، أمۍ وُچھ نہٕ اتہِ کٔمۍ تامتھ چھِ وُگرٕ لیٚج تہٕ ہاکہٕ لیٚج پھُشِتھ تھٲومٕژ۔ أمۍ ہیٚتۍ اتھٕ ژاپٕنۍ تہٕ بارو دِنۍ۔ گرٛیوٗس ووٚتھُس، "ژٕ کیٛاہ ہے کران؟ خٲرٕے چھے؟" گرٛیٖسۍ باے ووٚننس، "کیٛاہ وَنَے؟ نہ چھِ کُنہِ ہاکہٕ لیٚج تہٕ نہ چھِ کُنہِ وُگرٕ لیٚج۔ یِم دۄشوے لیٚجہِ چھےٚ کٔمۍ تام پھُشِتھ تھایمَژٕ۔" گرٛیوٗس ووٚتھُس درجواب، "یہِ آسی پھۄچہِ کِنۍ شال کھوٚتمُت تہٕ أمی آسی نیوٗمُت یہِ کھٮ۪تھ۔ سہلٕے چھُ، وُنہِ گژھٕ بہٕ کمال گُجرِس شالہٕ جِندر منٛگنہِ، سُہ چھُنا شُکٲرۍ، تٔمِس یی نہٕ پَس تہِ۔" گرٛیٖسۍ سٕنٛدۍ شُرۍ بٲژ روٗدۍ دۄہہِ دۄہس بۄچھِس بۄچھِ کران کھٮ۪نہٕ دادِ۔ دۄہ لوٗس، گرٛیٖسۍ بایہِ تھٲو بیٚیہِ سۄے ہاکہٕ لیٚج تہٕ وُگرٕ لیٚج رٔنِتھ۔ بیٚیہِ آو بیٚیہِ دۄہ جِن، وارٕ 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 کھوٚت یہِ سیوٚدُے پھۄچہِ پیٚٹھۍ تہٕ کھسٲنۍ کھسٲنی لوٚگ یہِ شالہٕ جِندرس۔ ٹانٛگہٕ پونٛشہِ دِژٕن، مگر مۄکلیو نہٕ کینٛہہ۔ تہٕ اَمہِ پتہٕ پھسیو یہِ اَتھ جالس منٛز پوٗرٕ پٲٹھۍ۔ دپان، یُس گرٛیوٗس چھُ، تٔمۍ بوز ٹانٛگہٕ، تٔمۍ ووٚن، "کر سا ژھۄپہٕ، صُبحن وٕچھو ییٚلہِ گاش پھۄلہِ۔" صُبحن ییٚلہِ گاش پھوٚل، گاش پھۄلوُنُے کھوٚت گرٛیوٗس پھۄچہِ پٮ۪ٹھ، اَتھس کٮ۪تھ کھٲلٕن مۄکٕژ تہٕ دپان، اَمہِ پتہٕ ییٚلہِ أمۍ وُچھ اَتہِ، اَتہِ اوس جِن پھسیومُت۔ دپان، أمۍ کٔڑۍ أمِس ٹاس زٕ ژور، جِنن دِتُس سوال۔ "ہے، تسُنٛد سوال چھُے، ییٚمۍ ژٕ تہِ پٲدٕ کوٚرُکھ تہٕ بہٕ تہِ، مےٚ متہٕ کر تہٕ کینٛہہ۔ یہِ ونہٕ ہم تہِ دِمے۔" گرٛیٖسۍ دوٚپُس، "بہٕ ترٛاوتھ أکِس شرطس پٮ۪ٹھ یَلہٕ۔ مےٚ چھُے دیُن سالانہٕ دانٮ۪س 10 10 کھٲرن بانٛڈ لیٖکھِتھ۔" جِنن مٲنۍ یہِ کتھ تہٕ سپُد شالہٕ جِندرٕ منٛز رِہا۔ واریاہ کال گوٚو، جِن چھِ گرٛیٖستِس ؤری پتہٕ ؤریہِ دانٮ۪س 10 10 کھٲر دِوان۔ اَکہِ ؤری ووت درٛاگ، لوٗکھ چھِ بۄچھِ دادِ مران۔ جِن گوٚو سٮ۪ٹھاہ پریشان۔ یار دوس ؤتھِس، "ہیا، ژٕ کیٛاہ باسان چھُکھ دۄہ کھۄتہٕ دۄہ شُز سپدان؟" مگر جِن چھُکھ نہٕ کینٛہہ وَنان۔ ٲخٕر کار اَکہِ دۄہ آو جِنس جٲنی دوس گرٕ۔ أمۍ تہِ ووٚنُس یِہے کتھ، "ہے، ژٕ کیٛاہ سا چھُکھ شُز گوٚمُت، خٲرٕے چھا؟" جِن ووٚتھُس، "خٲرٕے تہٕ خٲر نہٕ کینٛہہ۔" دوستن ووٚنُس، "تہِ کیٛاہ گوٚو؟" جِنن دوٚپنس، "بوز، بہٕ وَنَے۔ اَکہِ دۄہ گوٚیوس بہٕ غفلتن گرٛیٖسۍ سُنٛد گرٕ أژِتھ۔ اَژٲنۍ اَژٲنی لوٚگُس شالہٕ جِندرس منٛز۔ گرٛیوٗس ووٚتھُم، ہے جِنا، بہٕ ہا مۄکلاوَتھ أکِس شرطس پٮ۪ٹھ ییٚمہِ زالہٕ منٛز۔ مگر ژےٚ چھے کٲم کرٕنۍ، ژےٚ چھُے مےٚ دیُن دانٮ۪س 10 کھٲرن سالانہٕ تحریر لیٖکھِتھ۔" مےٚ دِتُس دانٮ۪س 10 کھٲرن سالانہٕ تحریر تہٕ أمۍ ترٛووُس بہٕ یَلہٕ۔ أمِس تامَتھ اوسُس بہٕ پرٛٮ۪تھ ؤریہِ أکِس بیٚیِس نِش تھپہِ نِتھ دانٮ۪س 10 10 کھٲر دِوان۔ مگر ییٚمہِ ؤریہِ ووت درٛاگ تہٕ اَوٕ کِنۍ چھَنہٕ مےٚ کانٛہہ صوٗرتھا زِ بہٕ ہٮ۪کہٕ تٔمِس دانٮ۪س 10 کھٲر دِتھ۔ وُنہِ چھَم یِہے فِکر ژامٕژ، بہٕ چھُس پریشانہِ حال۔ دوستن دِتُس جواب، "اوہو، ہے مبرگام، یہِ چھَنہٕ کانٛہہ کتھٕے۔ اکھ کرس شُرٮ۪ن بٲژن تصرُف، بیٚیہِ ہٮ۪مس سُہ تحریر۔" جِن گوٚو سٮ۪ٹھاہ خۄش دوستہٕ سُنٛد کلام بوٗزِتھ۔ دۄشوے جِن درٛاے گرٛیٖسۍ سٕنٛدِس مکانس کُن۔ جِنن ہوو پننِس جِنہٕ دوستس گرٛیٖسۍ سٕنٛدِ مکانُک دوٗرے پَے تہٕ پانہٕ ژوٚل دوٗر، درٛاو واپس۔ جِنہٕ سُنٛد دوس کھوٚت اَمی پھۄچہِ کِنۍ، کھسٲنۍ کھسٲنی لوٚگ شالہٕ جِندرس۔ رژھا کریون تاب، مگر کینٛہہ تہِ اندیوس نہٕ۔ تہٕ لاجن کرٛیکہٕ دِنۍ۔ کرٛیکہٕ ژجس نیٖرِتھ، مگر شارٕ جِندرٕ منٛز ہیوٚکُن نہٕ پان مۄکلٲوِتھ کینٛہہ۔ گرٛیوٗس ییٚلہِ صُبحس پھۄچہِ پٮ۪ٹھ کھوٚت، اتہِ وُچھُن بیٛاکھٕے اکھ جِن شالہٕ جِندرس منٛز پھسیومُت۔ ڈنڈٕ دب پوشہِ کٔڑِنس تہٕ أمِس ہیوٚتُن توٚملس 10 10 خٲرن تحریر لیکھِتھ۔ جِنہٕ سُنٛد دوس درٛاو جِنس سمکھنہِ پشتاوان پشتاوان۔ جِن اوس دوستس انتظارس زِ سُہ کرِ انہِ گرٛیستِس نِش تحریر ژوٗرِ۔ ییٚلہِ دوستس کُن نظر پیٚیس، سٮ۪ٹھاہ خۄش گوٚو، نالہٕ متہِ روٚٹُن تہٕ ووٚننس، "کیٛاہ سا، اوٚنتھا سا تحریر، کتہِ تھووُتھ؟" جِنہٕ سٕنٛدِس دوستس ژٔج ودان ودان کرٛیکھ نیٖرِتھ تہٕ ووٚننس، "مےٚ کوٚرُے دانٮ۪س توٚمُل۔ ژٕ اوسُکھ سالانہٕ دانٮ۪س 10 10 خٲر دِوان، مےٚ چھِ وُنۍ سالانہٕ توٚملس 10 10 خٲر دِنۍ۔" یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔